السلام علیکم ڈاکٹر بچو، بسم اللہ الرحمن الرحیم. کلاس تھرڈ پرائمری، سبجکٹ چھ اردو. ڈاکٹر چھ آج سون سوال و جواب. ڈیٹ چھ 27/2021. اوترہ پور اسہ سبق حضرت محمد صلی اللہ علیہ وسلم. امیک زٕ سوال لیکھ اسہ. آز چھ اسہ لیکھن امیک تریم سوال. أسۍ لیکھو آز امیک تریم سوال. سوال نمبر ترٛےٚ. جملے بنائیے گۄڈنیُک چھُ اَسہِ صادق کے پتہٕ چھُ اَتھ یِتھ کٔنۍ لیکھِتھ پیغام لانے والا. پتہٕ لیکھو أسۍ دوٚیِم پیغمبر. یورٕ کَنہِ لیکھِتھ اَتھ ایٖماندار. پتہٕ چھُ ترٛیِم کفالت. معنی ہیں اَتھ چھِ ہیٚکان لیکھِتھ ذِمہٕ دٲری. پتہٕ چھُ امیٖن کے سچا. اسہِ چھُ یتھ بناوُن جملہٕ. لیکھو أسۍ گۄڈنِکِس منٛز یتھ لیکھو أسۍ بۄنہٕ کَنہِ صادق کے مانا ہے سچا. گۄڈنیُک چھُ صادق کے مانا ہے سچا. پتہٕ چھُ دوٚیمِس لیکھو أسۍ پیغمبر کے مانا ہے پیغام لانے والا. پتہٕ لیکھو أسۍ ترٛیِم کفالت کے مانا ہے ذمہ داری. کفالت کے مانا ہے ذمہ داری. یہِ گوٚو ژوٗرِم
Amén. Y mana es inundar. جملے بنائیے یہ سوال نمبر ترٛیٚیِم اسہِ بنوو اتھ منٛز چھُ سوال ہٲیِتھ اتھ چھِ بناوُن اسہِ جملہٕ گۄڈنیُک صادق صادق کے معنی ہے صادق کے معنی ہے سچا پیغمبر کے معنی ہے پیغام لانے والا کفالت کے معنی ہے ذمہ داری ژوٗرِم چھُ پتہٕ اسہِ اتھ امین کے معنی ہے ایماندار آز لیکھو أسۍ یُتھ یِہوے سوال لیکھو أسۍ باقٕے سوال آز پرٛژھو یِژٕے باقٕے وَسلام